کالجہِ پَتہٕ چھُ اَسہِ نیرُن شُتیُن گَرٕ پننہِ۔ I'll be home by 9 PM، ٹھیٖک چھا؟ شُتی ہُنٛد گَرٕ؟ راتھ کیُتھ 9 بجہِ؟ نہ۔ پر اَسہِ چھُ پروجیکٹ کمپلیٖٹ کَرُن ما، اینڈ ڈیڈ لاین چھُ کٲلۍ کٮ۪تھ۔ اَدٕ؟ یہِ چھُنہٕ ضٲبطہٕ۔ But according to whom? ژٕ کیٛاہ حظ یِتھ پٲٹھۍ بَڑِ بَڑِ آسان؟ It's funny. اَدٕ فنی چھُ، کورِ مۄہنیو سُنٛد گژھِ نہٕ یِتھ پٲٹھۍ آسُن۔ یہِ چھُنہٕ ضٲبطہٕ۔ خۄدایا، کیٛاہ کَرٕ بہٕ أمۍ سُنٛد؟ ما، بیٚیہِ درٛاے سے، باے، خُدا حافظ۔ یہِ نا یہِ ژھیوٚنمُت جیٖنٕز لٲگِتھ نیران؟ کیٛازِ؟ I mean, Mom, I've told you so many times, it's called ripped jeans, not ژھیوٚنمُت jeans. And it looks so good with this top. یہِ چھُنا کۄٹھٮ۪ن نِش چھُنا یہِ ژھیوٚنمُت؟ یِتھ پٲٹھۍ نیرِ زِ نہٕ، یہِ چھُنہٕ ضٲبطہٕ۔ Who made these words?